بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 24 ذی قعدہ 1446 ہجری۔ قرآن پاکس منٛز چھُ اللہ تعالیٰ فرماوان، حج یُس چھُ اشہر معلومات، یعنی حج خٲطرٕ چھِ خاص مخصوٗص رٮ۪تھ، یِمن منٛز یُس اِنسان صاحبِ طاقت آسہِ، ییٚمِس طاقت آسہِ حج کرنٕچ، تٔمِس پٮ۪ٹھ چھُ حج گژھان فرض۔ اللہ تبارک و تعالیٰ ہن کٔرۍ اُمت مسلمہس پٮ۪ٹھ ایمان اننہٕ پتہٕ ژور چیٖز لٲزم ملزوم، یتھ ونان چھِ أسۍ ارکان اسلام، یتھ رسول عربی صلی اللہ علیہ وسلم فرمو، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ گۄڈٕنیُک چیٖز ایمان، تَمہِ پتہٕ چھُ باقٕے عباداتن منٛز نماز، روزٕ، زکوٰۃ، حج یِوان۔ مگر اگر أسۍ وٕچھو، یِم ژۄشوَے چیٖز چھِ، یِم چھِ أکِس پننِس محورس تام۔ ہر أکِس چھُ آسان پنُن پنُن محور، چاہے روزٕ چھا رمضان المبارکٕچ، یا زکوٰۃ چھا، یا نماز چھا، یا حج چھا۔ نماز متعلق فرمو پروردگارن قرآن کریمس منٛز، فرمون، "وَأَقِمِ الصَّلَاةَ، وَأَقِمِ الصَّلَاةَ لِذِكْرِي"۔ میٲنۍ یۄس یہِ نماز چھِ، یہِ کٔرِو تُہۍ ادا میانہِ یاد خٲطرٕ۔ برونٛہہ کُن فرمون، "قد افلح المؤمنون الذين هم في صلاتهم خاشعون"۔ اللہ تعالیٰ فرماوان، مومنین یِم چھِ، یِم گٔے کامیاب۔ یِم چھِ تِم مومنین یِمو نماز قٲیِم کٔر۔ الذين هم في صلاتهم خاشعون، یِمو پننہِ نمازِ منٛز خشوع خضوع کوٚر عطا۔ بیٚیہِ جایہِ فرمون، "وقوموا لله قانتين"، نماز منٛز ییٚلہِ کھڑا گٔژھِو، بڑٕ عاجزی سان، بڑٕ حضوٗری سان اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ گوٚو فِکرِ توٚر، نمازِ ہُنٛد محور یُس چھُ، سُہ چھُ، تَمیُک روح یُس چھُ، سُہ چھُ ادب، یتھ رۄبن فرمو، "الذين هم في صلاتهم خاشعون"۔ نمازِ ہُنٛد روح یُس چھُ، سُہ چھُ خشوع خضوع۔ نمازِ ہُنٛد روح یُس چھُ، سُہ چھُ قیام۔ نمازِ ہُنٛد روح یُس چھُ، سُہ چھُ سکوٗت۔ یعنی یِتھ کٲٹھۍ ییٚمہِ ساتہٕ یتھ اندازس منٛز پروردگارن اسہِ کھڑا، رکوع تہٕ سجدٕ کرنُک حُکم دیُت، تٔتھۍ اندازس منٛز سجدٕ کرُن، تٔتھۍ اندازس منٛز رکوع کرُن، یہِ سٲرٕے ہیئت چھِ باور کران زِ اسہِ پزِ بڑٕ چاق و چوبند، بڑٕ ادبہٕ سان پروردگارس برونٛہہ کنہِ کھڑا روزُن۔ تمہِ پتہٕ آو وننہٕ زکوٰۃ۔ زکوٰۃُک محور کیٛاہ چھُ؟ اللہ تبارک و تعالیٰ فرماوان، "خذ من اموالہم صدقۃ تطہرہم وتزکیہم"۔ اللہ تعالیٰ فرماوان، یا محمد صلی اللہ علیہ وسلم، یِہنٛدِ مالہٕ منٛز رٔٹِو تُہۍ صدقہٕ، یعنی زکوٰۃ رٔٹِو۔ "خذ من اموالہم صدقۃ تطہرہم"، امیُک محور چھُ یہِ، امہِ زکوٰۃ سۭتۍ گژھن یِم پاک تہٕ صاف۔ "وتزکیہم بہا"، اکھ گژھِ یِہُنٛد مال پاک، بیٚیہِ گژھِ یِہنٛدِس نفسس منٛز تہِ تزکیہ، تزکیہ نفس گژھِ۔ اور ییٚلہِ تُہۍ یہِ زکوٰۃ رٔٹِو، وۄنۍ ییٚلہِ تُہۍ یہِ زکوٰۃ رٔٹِو، "وصل علیہم"، یِمن کٔرِو یورٕ دُعا، یِمن ہٕنٛدِ خٲطرٕ کٔرِو پروردگارس برونٛہہ کنہِ دُعا، یِمن ہٕنٛدِ خٲطرٕ تُہُنٛد دُعا کرُن چھُ، "ان صلاتک سکن لہم"، یِمن چھُ یہِ سکوٗنُک اکھ ذٔریعہٕ۔ "واللہ سمیع علیم"، اللہ تعالیٰ چھُ سورُے وٕچھان تہِ بوزان تہِ۔ اللہ تعالیٰ چھُ سورُے بوزان تہِ ہر کانٛہہ چیٖز زانان۔ گوٚو، نمازِ ہُنٛد محور، نمازِ ہُنٛد یُس یہِ اکھ، ونو، اکھ کتھ محورس منٛز چھُ گُمن، سُہ گوٚو، اتھ منٛز چھُ اہم چیٖز روح یُس چھُ، سُہ گوٚو انسان سُنٛد خشوع خضوع، آہُزٲری پروردگارس برونٛہہ کنہِ بڑٕ عاجزی سان، انکسٲری سان کھڑا روزُن۔ زکاتُک محور آو وننہٕ، تُزکی بِہا، امہِ سۭتۍ گٔژھِو یِم تہِ گژھن پاک، یِہُنٛد مال تہِ گژھِ پاک۔ ییٚلہِ وۄنۍ یِم تُہۍ زکات رٔٹِو، امہِ سۭتۍ میلہِ تُہۍ ییٚلہِ یِمن ہٕنٛدِ خٲطرٕ دُعا کٔرِو، یِمن میلہِ امہِ سۭتۍ سکوٗن۔ یُس روزٕ چھُ، روزن متعلق فرمو پروردگارن، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ روزن ہُنٛد محور فرمو پروردگارن، روح فرمو پروردگارن، سُہ گوٚو یہِ زِ انسانس گوٚژھ تقوی میلُن۔ نماز پٔرِتھ خشوع خضوع، ادب، چاق و چوبند۔ انسان گوٚژھ ہمیشہ پروردگارس برونٛہہ کنہِ بڑٕ متانت سان، بڑٕ محبت سان، بڑٕ شوقہٕ سان، بڑٕ پابندی سان پروردگارس برونٛہہ کنہِ کھڑا روزُن۔ ییٚلہِ یہِ اتھ نمازِ پٮ۪ٹھ پریکٹس کرِ، أمِس چھُنہٕ دُنیٲوی کامٮ۪ن منٛز ٹایمس پٮ۪ٹھ کھڑا روزُن کانٛہہ مُشکِل گژھان کِہیٖنۍ تہِ۔ پروردگارن فرمو، زکاتُک یُس یہِ روح چھُ، سُہ چھُ یہِ زِ اکھ گژھِ یِہُنٛد مال صاف، یِہُنٛد دِل گژھِ صاف، یِمن گژھِ تزکیہ، اور تُہۍ کٔرِو یِمن ہٕنٛدِ خٲطرٕ دُعا۔ ییٚلہِ تُہۍ دُعا کٔرِو، یِمن میلہِ امہِ سۭتۍ سکوٗن، یِمن میلہِ دِلٕچ تسکیٖن۔ روزن ہُنٛد روح فرمو پروردگارن، فرمون زِ روزو سۭتۍ چھُ تۄہہِ تقوی میلان۔ حجُک محور یُس چھُ، حجُک محور یُس پروردگارن فرمو، ثم ليقضوا تفثهم وليوفوا نذورهم وليطوفوا بالبيت العتيق۔ اکھ اہم مقصد کوٚر پروردگارن بیان۔ ییٚلہِ تُہۍ یہِ حج کٔرِو، حج کرنہٕ سۭتۍ کیٛاہ گژھِ؟ امیُک روح کیٛاہ چھُ؟ امہِ سۭتۍ گژھِ ناپٲکی دوٗر، ناپٲکی گژھِ صاف۔ وليوفوا نذورهم، بیٚیہِ یِم تۄہہِ نظرٕ آسن، تُہنٛدۍ یِم جٲیز مقاصد آسن، تِم گژھن پوٗرٕ۔ وليطوفوا بالبيت العتيق، بیٚیہِ کٔرِو تُہۍ بیتِ عتیق یعنی پرٛون گرٕ یعنی کعبۃ اللہُک طواف کٔرِو۔ ذلك، یہِ چھُ تۄہہِ حُکم پروردگارن۔ ومن يعظم شعائر الله ومن يعظم حرمات الله فهو خير له عند ربه، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بہتر پروردگارس برونٛہہ کنہِ۔ کُل مِلٲیِتھ اگر أسۍ وٕچھو، نمازن ہُنٛد روح خشوع خضوع، چاق و چوبند، ٹایمٕچ پابندی، زکاتٕچ روح مالٕچ پٲکی، جانٕچ، روحٕچ پٲکی، بیٚیہِ امہِ سۭتۍ میلہِ اسہِ دِلن پننِس پانس سکوٗن۔ روزن ہُنٛد روح تقوی، ییٚمہِ حجٕچ روح کیٛاہ بنے؟ حجٕچ روح فرمووُن، امہِ سۭتۍ گٔژھِو تۄہہِ کیٛاہ؟ ناپٲکی گژھن، چھلنہٕ یِیَن یِم سٲری گۄناہ۔ کر؟ ییٚلہِ تُہۍ یہِ حج ادا کٔرِو۔ اوے فرمو رسول عربی صلی اللہ علیہ وسلمو، فرمو، ییٚمِس پٮ۪ٹھ حج فرض گوٚو، پتہٕ کوٚر تٔمۍ حج، ییٚلہِ واپس آو، أمِس حج مقبوٗل گوٚو، یہِ چھُ یُتھُے ہیوٗ بنان زن تہِ زاو اَمی ساتہٕ۔ کیٛازِ سنا؟ کیٛازِ حجُک مقصدٕے چھُ پاک گژھُن، صاف گژھُن، اورٕ چھٔلِتھ یُن، صاف شفاف گژھُن، پرٛون گژھُن۔ تُہۍ وٕچھِو ظٲہری طور تہِ، کانٛہہ انسان حج کٔرتن، کانٛہہ انسان عمرہ کٔرتن، ییٚلہِ سُہ حج پٮ۪ٹھ واپس چھُ یِوان، ییٚلہِ پتہٕ سُہ عمرہ پٮ۪ٹھ واپس چھُ یِوان، أمۍ سٕنٛدِ بٕتھِچ کیفیت چھِ عجیٖب آسان، بٕتھِچ کیفیت چھِ، اَمِچ رونق تہٕ اَمیُک رعب دابٕے چھُ الگ آسان۔ دوٗرے چھُ فِکرِ تران، یۄس وٕنکیٚس حیت چھِ بدلیمٕژ بٕتھِس منٛز، سۄ ٲس نہٕ اَمہِ برونٛہہ کینٛہہ، سۄ نوٗرانیت ٲس نہٕ کِہیٖنۍ، سُہ اللہ تعالیٰ سُنٛد نوٗر اوس نہٕ أمِس اندر اَمہِ برونٛہہ کِہیٖنۍ تہِ۔ بہرحال، یہِ چھُ سورُے محبت۔ یہِ کر گژھِ حٲصِل؟ یہِ گژھِ تیٚلہِ حٲصِل، ییٚلہِ انسان پروردگارس خٲطرٕ حج کرِ، پروردگارس رٲضۍ کرنہٕ خٲطرٕ حج کرِ۔ ورنہ امام غزالی رحمۃ اللہ علیہ، احیاء العلوم چھِ تِہنٛز کتاب بڑٕ زبردست، ترٛیٚیمِس جلدس منٛز فرماوان، ہو سکتا ہے تِہنٛدِس دورس منٛز تہِ ما آسہِ ہے یہِ گوٚمُت۔ یِم لُکھ مالٕچ بہتات، مالٕچ زیادتی، وقتٕچ وسعت میلنہٕ پتہٕ حجن پٮ۪ٹھ حج چھِ کران۔ ییٚتہِ پٮ۪ٹھ چھُ پونٛسہٕ خرچاونہِ تور گژھان یا کاروبار کرنہِ تور گژھان۔ یہِ معاملہٕ ییٚلہِ آسہِ، لرِ چھُ ہمساے، سُہ چھُنہٕ اَتھِ یِوان کینٛہہ، تٔمۍ سُنٛد چھُنہٕ خیال آسان کِہیٖنۍ تہِ۔ پروردگارس چھنہٕ أمۍ سٕنٛدِ امہِ حجٕچ ضروٗرت کِہیٖنۍ تہِ۔ حضرت ابن مسعود رضی اللہ تعالیٰ عنہ تہِ فرمو، اکھ وقت واتہِ، لُکھ کرن حج کرنس منٛز سبقت، نفلی حج، فرض حج نہٕ کینٛہہ۔ فرض حج چھُ آلریڈی انسانس زندگی منٛز اکہِ لٹہِ کرُن۔ ییٚمِس تور واتنٕچ طاقت استطاعت آسہِ، اکہِ لٹہِ حج کرُن چھُ أمِس کمپلسری۔ تمہِ پتہٕ اگر نہٕ یہِ حج کرِ کینٛہہ، مےٚ کریاو پٔتمہِ جمعہ تہِ عرض، یتھ روزن تہٕ بیٚیہِ نمازن تہٕ بیٚیہِ حجس، تتھ منٛز چھِ اکھ ڈفرنس یہِ تہِ۔ روزٕ ییٚلہِ تہِ یِن، أمِس چھِ تھاونہِ یِم۔ یہِ نمازِ ہُنٛد ٹایم ییٚلہِ تہِ یی، أمِس چھِ تھاونہِ، أمِس چھِ نماز پرٕنۍ۔ مگر حج چھُنہٕ یہِ ضروٗری کینٛہہ، ییٚلہِ تہِ سُہ یی، أمِس چھُ ادا کرُن۔ أمِس چھِ زندگی منٛز اکہِ لٹہِ حج کرُن۔ أمۍ کوٚر زندگی منٛز اکہِ لٹہِ حج، حج ووت نکھٕ۔ وۄنۍ اگر أمِس پونٛسہٕ چھُ اللہ تعالیٰ ہن زیادٕ عطا کوٚرمُت، یہِ چھُ غریٖبن تہِ واتان، مسکیٖنن تہِ واتان، لاچارن تہِ واتان، کٕہٕنۍ ٹینشن چھُنہٕ تیٚلہِ۔ مگر اگر أمِس بۄچھِ ہوت ہمساے چھُ، رسول عربی صلی اللہ علیہ وسلم فرمووُکھ تٔمِس شب گزینس، تٔمِس شب گزارس دِیِو خبر، یُس راتس چھُ شب بیدٲری کران، تہجد پران، دُعان منٛز آسان، رٕژ رٕژ کامہِ کران، نفلی کامہِ کران یا حج چھُ کران۔ پننہِ طرفہٕ چھُس بہٕ ونان، اتھ حدیث پاکس سۭتۍ ایڈ کٔرِتھ، یُس امہِ انداز چھُ روزان، پانہٕ چھُ یٔڈ بٔرِتھ کھٮ۪وان، نبی علیہ السلامو فرموو، پانہٕ چھُ یٔڈ بٔرِتھ چھُ کھٮ۪وان، أمۍ سُنٛد یُس یہِ ہمساے، سُہ چھُ بۄچھِ ہوٚت۔ ییٚمِس انسانس پانس وسعت چھِ، کھٮ۪ن چٮ۪ن چھُ، فرمووُکھ، أمِس دِیِو خبر، أمِس انسانس دِیِو خبر، نہ چھُس بہٕ تٔمِس سۭتۍ، نہ آسہِ یہِ مےٚ سۭتۍ قیامتس منٛز۔ یہِ چھُ بظٲہِر ستہِ سِنۍ بتہٕ کھٮ۪وان، مگر ہمساے چھُ بۄچھِ ہوٚت۔ تٔمۍ سُنٛد کیٛاہ حال، ییٚمۍ اکہِ لٹہِ حج کوٚرمُت چھُ؟ حج اوس فرض، کوٚرُن ادا، مسئلہ ختم۔ أمِس پزِ وۄنۍ زیادٕ پریارٹی دِنۍ۔ لرِ یُس أمِس ہمساے چھُ، یہِ چھُ پرٛیویٹ حجن گژھان۔ اَسہِ کوٚر نہٕ اِنکار گژھُن چھُ، اَسہِ کوٚر نہٕ یَتھ چیٖزَس یہِ زِ اَسہِ دوٚپ گژھُن چھُ حرام، نہ، مگر أمِس یہِ فرض ادا چھُ کوٚرمُت، نفلہٕ کھۄتہٕ زیادٕ چھُ أمِس ہمسایَس خبر ہیٚنۍ۔ یہِ نفلی حج ادا کرنہٕ کھۄتہٕ زیادٕ چھُ ہمسایس خبر ہیٚنۍ، یُس أمِس بۄچھِ ہوٚت چھُ، یُس أمِس وعید آیہِ وننہٕ، اگر ژٕ پانہٕ یٔڈ بٔرِتھ کھٮ۪کھ چٮ۪کھ، کھٮ۪تھ چٮ۪تھ روزکھ، مگر ہمساے روزی بۄچھِ ہوٚت، قیامتس منٛز نہ چھُے مےٚ سۭتۍ کانٛہہ تعلق، نہ چھُ مےٚ ژےٚ سۭتۍ تعلق۔ یہِ چھُ رسول عربی صلی اللہ علیہ وسلمو پانہٕ فرمومُت۔ امام غزالی رحمۃ اللہ علیہ فرماوان، یِہوٚے معاملہٕ گژھِ، ییٚمِس بہتات آسہِ، بہتات آسہِ مالٕچ، وقتٕچ، یہِ گژھِ تور بزنس کرنہِ۔ اوے فرمووُکھ، کینٛہہ چھِ تور حج کرنہِ گژھان، کینٛہہ چھِ تور زیارت کرنہٕ خٲطرٕ گژھان، کینٛہہ چھِ تور مال کماونہٕ خٲطرٕ، بزنس کماونہٕ خٲطرٕ۔ یِم اہل علم آسن، تِم آسن تور پنُن علم جھارنہِ گژھان۔ یِم کینٛہہ غریٖب آسن، تِم آسن تور بھیٖک منٛگنہِ، یعنی کہِ بیٚچھنہٕ خٲطرٕ گژھان۔ اور اکھ انسان آسہِ سُہ تہِ، یُس اخلاص سان تمیُک دیٖدار کرنہِ آسہِ گژھان۔ اللہ تبارک و تعالیٰ بنٲیِن اسہِ تہِ تِمن منٛز۔ یُس وۄنۍ امِچ روح یۄس اسہِ چھِ، حجٕچ روح کیٛاہ چھِ؟ أمۍ سٕنٛز ناپٲکی کیٛاہ گژھِ گژھٕنۍ؟ صاف گژھِ گژھٕنۍ۔ أمِس یِم نظرٕ مانہِ منٛز سُہ ییٚلہِ کعبۃ اللہس برونٛہہ کنہِ کھڑا گژھِ، سُہ دُعا چھُ قبوٗل گژھان، الحمدللہ۔ تجربہ ہوا ہے۔ یِمو کٔرمٕتۍ آسن عمرہ یا حج، تِمن آسہِ امیُک تجربہٕ۔ واللہ، خصوٗصاً مطافس منٛز ییٚلہِ کھڑا گژھان چھُ، دُعا چھِ کران، اگر اخلاص سان دُعا کرِ انسان، اللہ تبارک و تعالیٰ چھُ وِدِن نو ٹایم سُہ دُعا کران قبوٗل۔ کانٛہہ مصلحت آسہِ نہٕ کینٛہہ، وِدِن نو ٹایم۔ أتھۍ فرمو پروردگارن، "وَلْيُوفُوا نُذُورَهُمْ"، یِہٕنٛز یِم نظرٕ چھِ، یِم کرن یِم پوٗرٕ۔ یِمن گژھِ ناپٲکی پاک، صاف گژھن یِم۔ کمہِ سۭتۍ؟ حج کرنہٕ سۭتۍ، حج کرنہٕ سۭتۍ۔ اور یِم مومنین چھِ، تِم چھِ امی مقصد خٲطرٕ حج کرنہِ گژھان، تِم چھِ امی مقصد خٲطرٕ عمرہ کرنہِ گژھان۔ قرآنن فرمو، "والذین آمنوا اشد حبا للہ"، یِم ایمان وٲلۍ چھِ، تِمن چھُ واریاہ زیادٕ کیٛاہ؟ پروردگارس سۭتۍ محبت آسان۔ پروردگارن فرمو بیٚیہِ جایہِ، "یحبہم ویحبونہ"، یہِ پروردگار چھُ یِمن مومنن سۭتۍ محبت تھاوان اور یِم چھِ پروردگارس سۭتۍ۔ اور ییٚلہِ محبت آسہِ، تیٚلہِ چھُ یہِ حج الگٕے نظارٕ بیان کران۔ اتھ چھِ الگٕے کیفیت یِوان تیٚلہِ۔ گۄڈٕنِچ کیٛاہ کیفیت فرمووُکھ؟ گۄڈٕنِچ کیٛاہ کیفیت فرمووُکھ؟ حضرت فرماوان، گۄڈٕنِچ کیفیت سُہ گوٚو یہِ زِ یہِ حج چھُ عشقُک سفر۔ کیٛاہ چھُ؟ محبتُک سفر۔ عشقس منٛز چھُنہٕ انسان اصوٗل ژھانڈان، نہ۔ عشقس منٛز چھُنہٕ قٲیدٕ تہٕ ضٲبطہٕ ژھانڈان، عشقس منٛز چھُنہٕ عقل ژھانڈان۔ تتہِ یہِ معشوق حکم دی، وہ کرنا ہے۔ پنُن پوٗپُر چھا پتہ کیٛاہ گوٚو؟ کٲشِر چھِنہ أسۍ؟ پتنگا، پروانہ اردو میں، اس کو انگلش میں کیا بٹرفلائی کہتے ہیں، پروانہ۔ سُہ ییٚلہِ ژوٗنٛگ چھُ وٕچھان، سُہ چھُنہٕ وٕچھان کینٛہہ یہِ چھا نار کِنہٕ یہِ چھُ نوٗر۔ سُہ چھُنہٕ تَتھ سَنان کینٛہہ۔ تٔمِس چھِ لایٹ یِوان اَتھِ، أمِس چھِ صرف یِوان اَتھِ نوٗرُے نوٗر، پَنُن معشوق یِوان اَتھِ۔ سُہ چھُ پَنُن پان نِشاور کران۔ حج چھُ الفہٕ پٮ۪ٹھ یاہَس تام۔ الفہٕ پٮ۪ٹھ، یُس کعبۃ اللہ پٮ۪ٹھٕ عرفاتس تام، مزدلفہس تام محدوٗد چھُ، اتھ ایریاہس منٛز۔ مِنا، صفا، کینٛہہ کامہِ یتھ منٛز دۄن ترٛٮ۪ن دۄہن کرنہِ، خاص طور اہم ہیکٹِک یتھ منٛز۔ ہر أکِس چھُ پتہ، انسان یُس صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھ صفا، ستھ چکر چھُ کران۔ کٔژ چکر؟ ییٚتہِ پٮ۪ٹھ چھُ صفا پہاڑی، ہورٕ چھُ مروہ پہاڑی، اکھ چکر لگووُن، بیٚیہِ آو واپس۔ میلین اخضرین، دۄن میلن درمیان وتہِ، یتھ وٕنکیٚس گرین لایٹ چھِ پٮ۪ٹھ کنہِ لگٲیِتھ۔ اتہِ چھُ دو دو کران۔ أکِس اصوٗل پرستس ونو یا یِہوٚے ونہِ، دپہِ، یارا، مےٚ تہِ چھِ پتہ، ییٚلہِ یہِ سفر شروع گوٚو امیُک، تمہِ ساتہٕ ٲس حضرت ہاجرہ رضی اللہ تعالیٰ عنہا، کیٛاہ؟ علیہ السلام نہٕ، علیہ السلام، علیہ السلام، علیہ السلام۔ یہِ چھُ نبیَن خٲطرٕ خاص۔ اور مستوراتو منٛز چھَنہٕ کانٛہہ نبی آمٕژ۔ اصوٗل تھٲیزیو یاد۔ حضرت ہاجرہ رضی اللہ تعالیٰ عنہا، اصوٗل پرست وۄنۍ دپہِ، ہاجران تُج دو۔ حضرت اسماعیل اوسُس أچھن دوٗرِ۔ ییٚلہِ یِمن میلین اخضرینن درمیان ٲس واتان، یہِ اوسُس أچھن نِش تھوڑا دوٗر گژھان۔ دو ٲس تُلان، فوراً ٲس پہاڑی پٮ۪ٹھ، صفا پٮ۪ٹھ کھسان، دپان ٲس، خبر سُہ ما نیوٗ کٲنٛسہِ جانورن۔ تتہِ اوس نہ قرآن فرمو، غیر ذی زرع، ییٚتہِ نہٕ کانٛہہ گاسہٕ کرٛٹھ تہِ ٲس نہٕ کِہیٖنۍ، جنگلی جانور ما آو۔ اصوٗل پرست ونہِ، یہِ تُج أمۍ دو، وۄنۍ کتھ ژےٚ دو تُلٕنۍ؟ جواب چھُ یہِ، پروردگارس میٲنِس معشوقس آیہِ، میٲنِس معشوقس آیہِ تیٖژٕے ادا پسند أمۍ سٕنٛز، یہِ بنووُن سارنٕے خٲطرٕ اصوٗل، دو تُلکھ نہٕ مردا، دو تُلکھ نہٕ، چون یہِ صفا مروہ سعی چھنہٕ کمپلیٖٹ کِہیٖنۍ تہِ۔ یہِ چھِ ہاجرہ سٕنٛز سُنت۔ پٔکِو برونٛٹھ۔ حضرت ابراہیم علیہ الصلوۃ والسلام ییٚلہِ پننِس فرزندس نِوان چھُ کوٚت؟ ذبح کرنہٕ خٲطرٕ۔ جمرات ییٚتھس کنہِ چھِ لاینہِ، تتہِ آو شیطان ڈالنہِ، زیٖر دِنہِ وقتہٕ کِس نبیَس۔ حضرت ابراہیم چھِ ستھ کنہِ پھوٚل لگاوان، چھِنہ لگاوان؟ وۄتھان تہٕ نیران۔ اصوٗل پرست ونہِ، ہتا یہِ چھِ کٲم گٔمٕژ، ژےٚ چھُے نہٕ نہ شیطان اَتھِ یِوان، نہ کینٛہہ اَتھِ یِوان، ژٕ کتھ کنہِ لایان؟ یہِ عاشق چھُ جواب دِوان، اصوٗل چٲنۍ پننہِ جایہِ، ژٕ تھاو پنٕنۍ اصوٗل پانے۔ یہِ چھَنہٕ سۄ عبادت کینٛہہ، یہِ چھُنہٕ سُہ سفر کینٛہہ، یہِ چھُنہٕ سُہ معاملہٕ کینٛہہ، یہِ چھُ عشقُک معاملہٕ۔ یہِ دیُت پروردگارس، آیہِ یہِ ادا تیٖژاہ پسند، دوٚپُن، یوٚتس تام نہٕ یِم کنہِ پھٔلۍ لگایکھ، ژےٚ تریا فکرِ نہ تریا فکرِ، کنہِ پھٔلۍ یوٚتس تام نہٕ لگایکھ، یہِ چون حج چھُ انکمپلیٹ۔ اگر زٲنِتھ مٲنِتھ یا غلطی سان یِم کنہِ پھٔلۍ لگاونَے روٗدی، تمہِ بدل چھے قربٲنی کرٕنۍ۔ پٔکِو برونٛہہ کُن میدانِ عرفاتس منٛز۔ مزٕ آوُس عرفاتس منٛز۔ زیوٗٹھ مٲدانا وٕچھُن، دوٚپُن، راتس بیٚہمہٕ ہا ییٚتی۔ دوٚپنے نہ، دوٚپنے، نمازِ مغرب ووتُے۔ مےٚ ناچیزن تہِ آسہِ نہٕ الحمدللہ زندگی منٛز زانٛہہ کانٛہہ نماز قضا کٔرمٕژ پننہِ وقتہٕ نِش، زٲنِتھ مٲنِتھ کانٛہہ نماز ڈٔلِتھ پٔرمٕژ، بٮ۪مار تہِ اگر آسو الحمدللہ، اور تۄہہِ تہِ آسہِ نہٕ انشاءاللہ کینٛہہ۔ مگر اصوٗل پرست ونان، قانوٗن چھُ یہِ، ان الصلاۃ تنہا، ان الصلاۃ کانت علی المؤمنین موقوتا، ہر کُنہِ میٖقاتس آسان لیکھِتھ۔ نماز چھےٚ پنٕنۍ پننِس پننِس ٹایمس پٮ۪ٹھ فرض۔ اصوٗل پرست وۄنۍ یی، اگر عام حالتن منٛز اتھ خلاف ورزی کرِ، یہ فاسق ہے، چھُنا؟ گۄناہگار چھُنا؟ چھُنا گۄناہگار؟ مگر پروردگار فرماوان، یہِ چھُ عشق و مستی ہُنٛد سفر، ییٚتہِ چلن نہٕ وۄنۍ ہُم اصوٗل کینٛہہ، ییٚتہِ وٕنکیٚس چھُو تۄہہِ یِمے اصوٗل چلن وۄنۍ۔ نماز کو چھوڑ دو، عشاء کے ساتھ وہاں پڑھ لو۔ ظہر تہٕ عصر، عصرس سۭتۍ۔ ہے، مےٚ نے زانٛہہ ترٛٲومژٕے نماز پننِس ٹایمس منٛز ڈٔلِتھ پٔرمٕژ۔ نہ، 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 تہِ کوئی مسئلہ نہیں، لیکن یہاں اصول نہیں چلیں گے، یہاں عشق مستی کا سفر ہے۔ اگر أمِس راتس آو مزٕ، مزدلفس منٛز آو مزٕ، عرفاتس منٛز آو مزٕ، دپہِ ہے بیٚیہِ روزٕ۔ نہ، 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 فجر نماز یُتھُے فجر پرنٕے یوت تہٕ اگر امہِ برونٛہٕے دپہِ ہے نیرُن، نہ، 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 تمہِ برونٛہہ چھُے نہٕ نیرُن۔ اگر أسۍ غایت نظر کرو اتھ سفرس، یہِ چھُ صرف عشقُک سفر۔ کعبۃ اللہس یِم ستھ چکر چھِ لگاوان، تتھ چھِ ونان اکھ طواف۔ کیٛاہ چھِ ونان؟ تِمن أکِس چکرس چھِ ونان اکھ شوٗت۔ کیٛاہ چھِ ونان؟ سُنت چھُ گۄڈٕنِکۍ ترٛےٚ شوٗت چھُ دَو تُلِتھ کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ تَتہِ چھِ وٕنکیٚس زیادٕ بھیٖڑ آسان، دَو ہیٚکہِ نہٕ تُلِتھ کینٛہہ۔ کم از کم گوٚژھ اِنسان یِتھ کٔنۍ پَکُن ٹِنٛڈٮ۪ن پٮ۪ٹھ۔ دَو تُلنٕچ شکل گوٚژھ۔ اَتھ کیٛاہ بیک گراوُنٛڈ؟ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ ییٚلہِ مدیٖنہٕ پٮ۪ٹھٕ عمرۃ القضا کرنہٕ خٲطرٕ آیہِ، عمرۃ القضا کرنہٕ، خبر پتہ آسہِ نہ آسہِ، اوے موٗجوٗب چھُس ونان۔ عمرۃ القضا کرنہٕ خٲطرٕ آیہِ رسول عربی صلی اللہ علیہ وسلم وٕچھِتھ، بیٚیہِ صحابہ کرام وٕچھِتھ، بیٛاکھ لاجِک آس تِمن پتہٕ کنۍ، مگر تِمو دیُت بٕتھِ یی۔ یِمو دوٚپ، "یثرب ہما، یثرب ہما، یثرب ہما۔" پہاڑی اکھ ٲس، تتھ اوس ناو جبل قیقان۔ ابو سفیان، یِم پتہٕ مسلمان بنے رضی اللہ تعالیٰ عنہ، تِمو تُلۍ مکٕکۍ سٲری لُکھ، دوٚپُکھ، "ہے، کھٔسِو سا پہاڑس پٮ۪ٹھ، یِمن چھو بٮ۪مٲرۍ اکھ قیقان، یِم ییٚلہِ مکہٕ پٮ۪ٹھ مدینہ گٔے، یِم چھِ کمزور گٔمٕتۍ، یِم چھِنہٕ ہٮ۪کان دٔیِتھ تہِ وۄنۍ۔" رسول اللہ صلی اللہ علیہ وسلم گوشِ مبارکن گٔے یہِ کتھ۔ نبی علیہ السلام فرمو صحابہ کرامن، "تُلِو سا دَو، بیٚیہِ پٔکِو تِتھ کٲٹھۍ زن آسہِ کیٛاہ؟ اکھ شاہ سوار پکان، دَو تُلِتھ پٔکِو۔" ترٛٮ۪ن چکرن، ترٛٮ۪ن شوٗتن لگٲوُکھ دَو۔ آز اصوٗل پرست دپہِ، "مولوی صٲب، حاجی، ژٕ کیٛازِ دِوان یہِ سبق دَو تُلنٕچ؟" سُہ اوس تمہِ ساتہٕ یہِ پام آیہِ دِنہٕ، سۄ پام دوٗر کرنہٕ خٲطرٕ تُجایہِ دَو رسول کریم صلی اللہ علیہ وسلم تہٕ صحابہ کرامو۔ تمہِ پتہٕ نہ چھُنہٕ ضروٗرت اَسہِ دَو تُلُن کینٛہہ، اصوٗلے چھُ یِہوٚے۔ سُہ گوٚو مسلہٕ حل۔ وٕنکیٚس جواب چھُ یہِ، یہ عشق مستی کا سفر ہے، یہاں اصول نہیں چلیں گے، جیسے وہاں کیا تھا ویسے ہی کرنا ہے۔ تو یہِ حجٕچ یۄس عبادت چھِ، فرماوان محدث دہلوی رحمۃ اللہ، فرماوان اکھ شان چھُ یتھ منٛز یہِ، یہ عشق مستی کا سفر ہے۔ نمبر 2، یُس یہِ سفر چھُ، یہِ چھُ یژھان یاد دہانی دِوان، یُس یہِ ابراہیمی ملت چھُ، ابراہیمی ملت چھُ، یہِ چھُ یژھان ابراہیمی اصوٗلن مُطٲبِق یژھان پکناوُن۔ حضرت ابراہیم علیہ الصلوۃ والسلامو یِم کامہِ تَمہِ ساتہٕ کِتھ کٲٹھۍ کَتِتھَس کیٛاہ چھُکھ کوٚرمُت۔ ییٚلہِ اِنسان یہِ سفر کَرِ، أمِس چھُ اَتھ منٛز یہِ چیٖز سَنان۔ اور ابراہیمی صفت، ابراہیمی سُنت کَتہِ گژھِ زِندٕ؟ ییٚلہِ اِنسان تَتھ جایہِ واتہِ۔ أسۍ ییٚلہِ بدر گژھان، تَتہِ وٕچھان صحابہ کرامن ہُنٛد مٲدان۔ أسۍ ییٚلہِ اُحد گژھان، تَتہِ وٕچھان اکھ اکھ جاے، یہِ گٔے حضرت حمزہ سٕنٛز یہِ قبر، یہِ گٔے یِمن اُحد، یِمن صحابہ کرامن ہٕنٛز قبر۔ یپٲرۍ کِنۍ آیے مشرکین، یپٲرۍ کِنۍ آیے صحابہ۔ ییٚتھس ٲسۍ 50 صحابہ کرام نبی علیہ السلامو تیٖر انداز تھٲمٕتۍ، تِم ٲسۍ تیٖر چھکان۔ یِتھے کٲٹھۍ حدیبیہ ییٚلہِ واتان، تتہِ عجیب منظر کشی گژھان۔ ییٚلہِ أسۍ خندق وٕچھان، یپٲرۍ کِنۍ ٲسٕکھ خندق کھٔنمٕژ، اکھ سۄ امیج چھِ برونٛہہ کنہِ، امیجن ییٚلہِ کران چھُ، اکھ امیج چھِ برونٛہہ کنہِ یِوان۔ دوستو، ییٚتہِ بِہِتھ اگر بہٕ خبر کۭژاہ کِتاب کھنگال، سۄ امیج گژھِ نہٕ کِہیٖنۍ ییٚتھس بِہِتھ کِہیٖنۍ۔ ییٚلہِ اِنسان اتھ جایہِ واتہِ، حضرت ابراہیم علیہ الصلوۃ والسلام ہٕنٛز ملت یۄس چھِ، اتھ طریٖقس پٮ۪ٹھ پکنہٕ خٲطرٕ چھُ ضروٗری تتھ جایہِ گژھُن، تیٚلی ہیٚکن تِم اوصاف پانس اندر۔ طواف کرو، کعبۃ اللہ سنو۔ حضرت ابراہیم علیہ السلام، مقام ابراہیم، یتھ قرآن پاکن فرمو، "واتخذوا من مقام ابراہیم مصلی"۔ مقام ابراہیم وٕچھو، وٕنکیٚس تہِ چھُ حضرت ابراہیم علیہ السلام ہُنٛد پایہِ نازنہِ نشان وٕنکیٚس تہِ تتھ جایہِ، یُس کرٛین اوس بنان۔ زیوٗٹھ مسلہٕ۔ ییٚلہِ أسۍ وٕچھان اکھ عجیب کیفیت، کعبۃ اللہُک طواف کرنہٕ پتہٕ، ییٚلہِ طوافٕچ زٕ رکعت پرنہٕ پتہٕ کعبۃ اللہس برونٛہہ کنہِ وٕچھو، یِتھ کٔنۍ وٕچھو تھلہِ تھلہِ، اتہِ یِن تِم نظارٕ اتھِ، ییٚلہِ حضرت ابراہیم علیہ الصلوۃ والسلام ٲسۍ دعا کران، "ربنا تقبل منا انک انت السمیع العلیم"، ربا، یہِ کعبہٕ بنوو اسہِ، وۄنۍ کر تہٕ سانہِ طرفہٕ قبول، "وابعث فیہم رسولا"، یِمو منٛز سوزتن اکھ رسول، کیا؟ "یتلو علیہم آیاتک ویزکیہم ویعلمہم الکتاب والحکمہ"۔ اللہ تعالیٰ سُنٛد سُہ سمے آیات بینات۔ کعبۃ اللہس ییٚلہِ نظر کران، میزاب رحمت ییٚلہِ وٕچھان چھُ، اتہِ چھُ یاد پٮ۪وان نبی کریم صلی اللہ علیہ وسلم فرمو، یُس اتھ تل دعا کرِ، سُہ کرِ پروردگار قبول۔ ییٚلہِ اتہِ رکن یمانی وٕچھان چھُ، حجر اسود وٕچھان چھُ، حضرت عمر کی وہ تعلیم یاد آتی ہے۔ ایک ایک چیز، قربٲنی ییٚلہِ گژھان چھُ، منا ییٚلہِ واتان چھُ، مزدلفہ ییٚلہِ واتان چھُ، عرفات ییٚلہِ واتان چھُ، اکھ اکھ ادا، اکھ اکھ ادا، اکھ اکھ صفت چھُ أکِس حاجیَس یاد پٮ۪وان۔ واللہ ثم واللہ، امِچ روح چھِ یِہوٚے۔ ابراہیم علیہ الصلوۃ والسلام ییٚلہِ غیر ذی زرع، غیر ذی زرع، ییٚلہِ اتھ وادی منٛز ترٛٲو حضرت ابراہیم علیہ الصلوۃ والسلام، اکھ یمنی ڈرائیور اوس عمرہ کِس موقعس پٮ۪ٹھ، تٔمۍ نیوٗ سُہ یتھ مسجد عائشہ۔ تمہِ پتہٕ ییٚلہِ تورٕ واپس آو، عربی اوس بولان، دوٚپُن، یہِ گٔے سۄ پہاڑی، وننہٕ چھُ یِوان، یتھ پہاڑی پٮ۪ٹھ کھٔسِتھ کوٚر دعا حضرت ابراہیم علیہ الصلوۃ والسلامو، یا اللہ وارزق اہلہ من الثمرات من آمن منہم، یا اللہ یِمن کھیاوناو تہٕ چاوناو تہٕ، یِمن چھُنہٕ ییٚتہِ کِہیٖنۍ، نہ چھِ گاسہٕ کرٛٮ۪ٹھ، پھل میوٕ کتہِ چھِ؟ ییٚتہِ نَے گاسہٕ کرٛٮ۪ٹھ کِہیٖنۍ، ییٚتہِ چھُنہٕ کانٛہہ جانور تہِ نظرِ یِوان کِہیٖنۍ، ترٛیش قطرٕ تہِ۔ پتہ کیٛاہ ٲسٕکھ؟ یہِ ٲسٕکھ نہٕ پتہ کینٛہہ۔ نظام چلاون وول کرِ تٔتھی آبِ زمزم پیش، نظام چلاون وول بنایہِ تٔتھی آبِ زمزم، ییٚمیُک آب زانٛہہ خراب گژھِ نہٕ کِہیٖنۍ، ہتن ؤرین تہِ کِہیٖنۍ۔ ییٚمیُک آب یونیٖک آسہِ، ییٚمہِ غرضہٕ چمو، سُہ غرض گژھِ پوٗرٕ۔ پروردگار کٔرِن اسہِ تہِ ہر أکِس مُسلمانس بار بار، بار بار، بار بار تتیُک دیٖدار عطا۔ بیٚیہِ تہِ چھِ اَمِکۍ کینٛہہ رموٗزات، مگر اکھ رمز ونہٕ بہٕ، سُہ گوٚو یہِ زِ قرآنِ پاکن فرمو، قرآنِ پاکن فرمو، یُس یہِ کعبۃ اللہ چھُ، یُس یہِ حج چھُ، حضرت ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ حُکم کوٚر پروردگارن، وَأَذِّن، ییٚلہِ کعبۃ اللہ بنووُن، پتہٕ فرمووُس، وَأَذِّن فِي النَّاسِ، ابراہیم، وۄنۍ کر ژٕ اتھ کعبۃ اللہ برونٛہہ کنہِ گژھ کھڑا، پتہٕ دِ آواز، وَأَذِّن فِي النَّاسِ بِالْحَجِّ، ژٕ کرُکھ اعلان، ؤلِو سا حجس، ؤلِو سا حجس۔ چٲنۍ کٲم چھِ اعلان کرٕنۍ، یأتوک رجالا، پیدل یِن لُکھ، وعلی کل ضامر، وعلی کل ضامر یأتین من کل فج عمیق۔ دوٗر دراز علاقہٕ پٮ۪ٹھ تہِ یِن، بیٚیہِ آسن تِمن سوارِ، تِم آسن مرنس تیار، کمزور لاگر اوٗنٹنی آسن، تِمنٕے پٮ۪ٹھ آسن پکان، یِوان آسن۔ دوستو، یہِ چھُ محبتُک سفر۔ ییٚمِس دِلس پٮ۪ٹھ، یِہنٛدِس روحس سۄ آواز آسہِ آمٕژ، یقیناً واتنایہِ پروردگار اسہِ تہِ حجس۔ انشاءاللہ پروردگارس کُن چھُ دعا، رب الکائنات ہٲوتن دیٖدار، ہٲوتن دیٖدار اسہِ یِمن حج کٮ۪ن دۄہن منٛز کعبۃ اللہُک دیٖدار کرہاو، کعبۃ اللہُک دیٖدار کرہاو، تِم لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ تُلہاو اور جمراتس پٮ۪ٹھ کرہاو تِم پیش۔ پتہٕ ییٚلہِ قربٲنی ہُنٛد اعلان گژھِ ہا، چٲنۍ قربٲنی گٔے ادا، کھول سا وۄنۍ پنُن احرام، کر سا وۄنۍ حلق تہٕ کھول سا احرام۔ ییٚلہِ وۄنۍ راتس راتھ ہوٚتہِ تتھ جبل نورس پٮ۪ٹھ کھڑا گژھٕ ہاو، ییٚتہِ ہر کانٛہہ دعا قبوٗل چھُ گژھان، پروردگار کٔرتن تِم دعا یا قبوٗل۔ ییٚلہِ کعبۃ اللہ کِس امامس حیس، امام حی سُنٛد خطبہٕ بوزہاو، عیٖز دۄہ خطبہٕ بوزہاو میدانِ عرفاتس پٮ۪ٹھ، یۄس مسجد صرف حج کِس موقعس پٮ۪ٹھ، حج کہِ دۄہ اتھ یہِ کھُلاونہٕ چھِ یِوان۔ پروردگار بُلٲیِن اَسہِ بار بار، بار بار بُلٲیِن، کم از کم اگر بار بار نہٕ، کم از کم اَکہِ لٹہِ گوٚژھ حجُک موقعہٕ عطا کرُن۔ پروردگار کٔرِن اَسہِ تہِ، تۄہہِ تہِ، ہر أکِس مُسلمانس کٔرِن تَتیُک دیٖدار عطا۔ اور اللہ تعالیٰ دِیِن اَسہِ تَتھ آوازِ پٮ۪ٹھ لبیک کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔